अस्सलाम वालेकुम वरहमतुल्लाह 8th क्लास के साइंसस मज चैप्टर परान तथ नाव फोर्स एंड प्रेशर अत चैप्टरस मज पर की चीज़ फोर्स डेफिनेशन पर पत वुच फोर्स कमन चीज़न मज हेकान चेंज अनित कित करान कुन चीज़ मोशन चेंज अगर कह मोशनस मज तथ कित अनान रेस्टस मज स्पीड पे कित अमुक असर पेवान वेलोसिटी पे कित अमुक असर पेवान शेप कित करान चेंज साइज कित हेकान यह चेंज कर तो मैनी मोर थिंग्स पर पत यथ टॉपिकस पे वचे सह पराव कंटैक्ट फोर्स कह एग्जाम्पल आज पढ़ कह नॉन कंटैक्ट फोर्सेस यानी बॉडी अकिस फिजिकली कंटैक्टस मज कहें मगर फोर्स तम पत्ते फोर्स सह करान तम एक्सर्ट अकिस पे अत मज गोडनिच मिसाल सह इलेक्ट्रोस्टैटिक फोर्स यह क्या आसान यह करो थोड़ा अंडरस्टैंड करने कोशिश अम ब्रो कि करो इलेक्ट्रोस्टैटिक फोर्स समझने कोशिश गो आसनी पता कि चार्ज क्या गई चूँकि प्रथ कुन बॉडी मज इलेक्ट्रॉन्स मौजूद प्रोटॉन्स मौजूद पत यम सातन चार्ज हुंद कंसेप्ट परान अगर कुन मज फ्री इलेक्ट्रॉन्स विच आर कैपेबल ऑफ मूविंग फ्रॉम वन प्लेस टू अनदर तिहंदे जरिए गसान चार्ज क्रिएट अगर डेफिसिट इलेक्ट्रॉन यानी इलेक्ट्रॉन अत मज कम यानी यह कर बेकिस जाय पे इलेक्ट्रॉन गेन चूँकि यह हायर कंसेप्ट यह पढ़ो तुम इंशाल्लाह 11th 12th असल पे तेल तथ मज वन अत पॉजिटिव चार्ज हुत वनो यह नेगेटिव चार्ज यानी पॉजिटिव चार्ज वलिस मज क्या तेल वनान अत प्रोटॉनन हज तादाद ज्यादा इलेक्ट्रॉनन हज कम गो यह रट ओरे इलेक्ट्रॉन यह पॉजिटिवली चार्ज उस इलेक्ट्रॉन दी सह नेगेटिवली चार्ज यह फिलहाल तुम थवन कंसेप्ट याद पत पढ़ो इंशाल्लाह हायर क्लासन मज फ्लो ऑफ चार्ज सह पत बनावान करंट वगैरह फिलहाल यहाँ पे चार्ज का कंसेप्ट है यम सातन यह कह बॉडी बनान चार्जड वनो न कि यह पॉजिटिवली चार्ज नेगेटिवली चार्ज दैट इज सेकेंडरी क्वेश्चन यह चार्जड बॉडी बीकिस या अनचार्जड बॉडी या अपोजिटली चार्जड बॉडी तथ करान यह अट्रैक्ट या कर कुन सात रिपेल सह समझाओ कित यह फोर्स ऑफ अट्रैक्शन दोन चार्जड चार्जड बॉडी ब्या अनचार्जड या चार्जड ब्या चार्जड बॉडी अम सात चीज़ कंटैक्टस मज कहें दूर पे करान कंटैक्ट मिसाल निमो कि स्केल प्लास्टिक स्केल ज्योमेट्री बॉक्स मज अगर रब रोजन करान पन्निस मस्तस सत करोन रब मतलब विद आवर हेयर तम पत वो निमोन सह कागज तिलमन थोड़ा नज़दीक सह तिमन कागज तिलमन पानस कुन करान अट्रैक्ट बिज़ाती ये रब कोर अत मज आय चार्ज यह बने चार्जड बॉडी यह प्लास्टिक यह स्केल चूँकि वनस चार्जड तिलम कागज तिलम पेपर लकच तिलम तम अनचार्जड गो तिमन अनचार्जड बॉडीजन करान पानस कुन अट्रैक्ट मगर कंटैक्टस मज बिना कंटैक्ट में आए ये उनको अपनी तरफ खींच लेता है मीन्स दिस फोर्स ऑफ अट्रैक्शन इन बिटवीन द प्लास्टिक स्केल एंड द पेपर इट इज़ अ सॉर्ट ऑफ नॉन कंटैक्ट फोर्स अत मज फोर्स अत मज फिजिकल कंटैक्ट आसान कहें इथे कन ब्या मिसाल सह बड़ अहम मिसाल तो बे लगभग तमिच हर कुन जाए मिलान तमिच मिसाल सह गो ग्रेविटेशनल फोर्स बिज़ाती ग्रेविटेशनस तो ग्रेविटी मज फर्क ग्रेविटेशन तो ग्रेविटी दीज आर टू डिफरेंट थिंग्स ये वनान ग्रेविटेशन सह गो प्रथ कह चीज़ दुनिया मज यह पन्ने साइज हिसाब करान बेकिस चीज़स पे फोर्स ऑफ अट्रैक्शन यह एक्सर्ट तमुक मतलब क्या गो कि वुचान सोन अर्थ जो हमारी जो ज़मीन है प्लैनेट और अर्थ
یہِ چھُ واریاہ بوٚڑ سایزَس منٛز. ییٚلہِ یہِ واریاہ بوٚڑ چھُ اَمیُک ماس تہِ چھُ واریاہ بوٚڑ زیادٕ. گوٚو یہِ چھُ پنٛنہِ ماسہٕ حِسابٕے پَتہٕ کران لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزن سٹوٗنَس پٮ۪ٹھ. لۄکٕٹ سٹوٗن آسہِ اَتھ چھِ کران پانَس کُن اَٹریکٹ. اَسہِ چھِ یہِ کران پانَس کُن اَٹریکٹ. کانٛہہ تہِ چیٖز تراوو أسۍ مارکر تراوو بہٕ ییٚلہِ تہِ چھُ زٔمیٖنَس کُن پیوان. وجہ کیاہ چھُ؟ اَتھ چھِ کران زٔمیٖن کینٛہہ فورس سۭتۍ اَٹریکٹ. مگر ییٚلہِ أسۍ وٕچھو دراصل چھِ یہِ فورس آف اَٹریکشن یُس چھُ یہِ چھُ دۄنوَیو طرفو. یعنی اگر زٔمیٖنَس پٮ۪ٹھ پیوٚو یہِ چھِ زٔمیٖن اَتھ پٮ۪ٹھ پیوٚو کانٛہہ لۄکُٹ چیٖز مارکر پیوٚو اَتھ پٮ۪ٹھ یا کٔنۍ پیٚیہِ اَتھ پٮ۪ٹھ. یہِ مارکر تہِ چھِ اَتھ زٔمیٖنَس کران پانَس کُن اَٹریکٹ. زٔمیٖن تہِ چھِ کران. مگر چوٗنٛکہِ ییٚتہِ چھِ زٔمیٖنُک سایز واریاہ زیادٕ ماس چھُ واریاہ زیادٕ لہٰذا چھِ فورس تہِ واریاہ زیادٕ. اَسہِ چھِ پَتہ فورس اِز ڈایریکٹلی پرٛپورشنل ماس اِنٹو ایکسلریشن. گوٚو ییٚمہِ ساتہٕ اَمیُک فورس آف اَٹریکشن چھُ زیادٕ أسۍ چھِ وَنان تَوے کہِ زٔمیٖنٕے چھِ دراصل اَتھ پانَس کُن کھینٛچان. نتہٕ چھِ آسان دُشوے اکھ أکِس کُن کھینٛچان. مگر یہِ مارکرَس منٛز چھِی نہٕ یوٗت طاقت کہِ یہِ ہیٚکہِ سٲرسٕے زٔمیٖنَس پانَس کُن تُلِتھ. گوٚو یہِ چھُ اَمیُک کَنسیپٹ. گۄڈٕ گژھِ اَسہِ آسُن کَنسیپٹ کِلیر. یَتھ چھِ أسۍ وَنان یُس کُنہِ تہِ دۄن چیٖزن درمیان یُس فورس آف اَٹریکشن آسہِ تَتھ چھِ أسۍ وَنان گریوِٹیشن. پَتہٕ یُس یہِ أرتھ اکھ مخصوٗص فورس اکھ چھُ کران پانَس کُن اَٹریکٹ پرٛٮ۪تھ کُنہِ چیٖزَس تَتھ چھِ أسۍ وَنان گریوِٹی. فورسَس یَتھ منٛز أرتھَس منٛز چھِ آسان گریوِٹی. فورس آف گریوِٹی چھِ أسۍ تَتھ وَنان. یہِ تہِ گژھِ تۄہہِ اِنشاء اللہ 9th کلاسس منٛز کَنسیپٹ اَمیُک باضٲبطہٕ پٲٹھۍ کِلیر. یہِ گریوِٹیشنل فورس یُس چھُ گریوِٹیشنل پُل یَتھ أسۍ وَنان چھِ یا گریوِٹیشنل فورس آف اَٹریکشن چھِس وَنان یہِ تہِ چھِ ہمیشہٕ آسان تِمن دۄن چیٖزن درمیان یِم نہٕ پانَس اکھ أکِس سۭتۍ آسان کَنٹیکٹس منٛز کِہینۍ. گوٚو یہِ تہِ کَمن منٛز کَرون تیٚلہِ أسۍ لِسٹ کَرون أسۍ نان کَنٹیکٹ فورسن منٛز لِسٹ. یِتھٕے کَنن یُس أسۍ 3یم مِثال چھِ سانہِ ساینس حِساب وٕچھو أسۍ سُہ چھُ میگنیٹِک فورس. میگنیٹِک فورس یہِ ہیٚکہِ ٲسِتھ اَٹریکشن تہِ یہِ ہیٚکہِ ٲسِتھ رِپلشن تہِ. اگر کانٛہہ میگنیٹ أسۍ نِمون چوٗنٛکہِ اَتھ منٛز چھِ آسان 2 اینڈ 2 پولٕز اکھ چھُ ساوُتھ پول بیاکھ چھُ آسان اَتھ نارٕتھ پول. پَتہٕ اَنون یہِ کُنہِ میٹلس نزدیٖک یَتھ یہِ پانَس کُن کرِ اَٹریکٹ. یہِ چھِ میٹل. یہِ چھِ ہمیشہٕ اَتھ کران اَٹریکٹ پانَس کُن. بِذٲتی یُس میگنیٹس منٛز چھُ آسان یِم میٹیٖریلُک یہِ بَنیومُت چھُ تِمن چھُ اکھ ایلاینمینٹ آسان پرٛٮ۪تھ کُنہِ چیٖزَس. یعنی تِم چھِ آسان دے آر ہیڈِڈ ٹُوٲڈٕس ڈایریکشن. ییٚمِکۍ پارٹِکل چھِ آسان کُنہِ تہِ میٹلٕکۍ یِم چھِ آسان الگ الگ ڈایریکشن منٛز. اکھ آسہِ یَتھ ڈایریکشن منٛز اکھ آسہِ یَتھ ڈایریکشن منٛز. یِتھُے یہِ اَتھ نزدیٖک یِوان چھُ یہِ چھُ یِمن تہِ اَنان أکسٕے ڈایریکشن منٛز. یعنی یہِ تہِ بَنیو اکھ میگنیٹ اکھ. تیٚلہِ چھِ کران پَتہٕ میگنیٹ تہٕ میگنیٹ پانہٕ ؤنۍ اَٹریکٹ. یہِ بَنیو فِلحال سیکنڈری میگنیٹ اکھ. یہِ تہِ ہیٚکہِ پَتہٕ بیٚکِس چیٖزَس اگر تُہۍ وٕچھِو شِستٕر اگر أسۍ تھاوون میگنیٹس سۭتۍ سُہ شِستٕر تہِ چھُ پَتہٕ لۄکٹٮ۪ن لۄکٹٮ۪ن کِلٮ۪ن یا لۄکٹٮ۪ن لۄکٹٮ۪ن پِنن پانَس کُن کران اَٹریکٹ. گوٚو سُہ چھُ بَنان اکھ میگنیٹ اکھ. تَتھ چھِ أسۍ وَنان یہِ ہسا گوٚو ٹیمپورری میگنیٹ. ٹیمپورری یعنی یہِ چھُ کینٛژھس کالس خٲطرٕ. یِتھُے أسۍ یہِ اَصٕل یَتھ أسۍ پٔرمِننٹ میگنیٹ وَنان چھِ یِتھُے أسۍ یہِ تَمہِ نِش ہٹاوون اَتھ چھُ یہِ میگنیٹِک یُس اَمیُک نیچر چھُ یُس اَمیُک میگنیٹِک کیریکٹرسٹِک چھُ سُہ چھُ گژھان تٔتھۍ سۭتۍ ختم. مگر یُس یہِ پٔرمِننٹ میگنیٹ آسان چھُ یہِ چھُ ہمیشہٕ روزان میگنیٹٕے. تہٕ اَتھ منٛز چھِ یہِ خٲصیت کہِ یہِ چھِ یَتھ کران پانَس کُن اَٹریکٹ. بیٚکِس میگنیٹس تہِ چھِ یہِ تیٚلہِ کران پانَس کُن اَٹریکٹ اگر ییٚمیُک مِثال یَتھ زَن چھِ ساوُتھ پول ییٚمہِ سایڈٕ. اگر ہُتھ نارٕتھ آسہِ اَتھ کُن تیٚلہِ کرِ اَسہِ یہِ پانَس کُن اَٹریکٹ. اگر تَتھ تہِ اوس ساوُتھ پولٕے اَمہِ سایڈٕ نارٕتھ پول اوسُس بیٚکہِ سایڈٕ تیٚلہِ چھِ یہِ کران رِپیل. یعنی یِم سِمِلر پولٕز چھِ آسان سِمِلر سایڈٕس تِم چھِ کران پانہٕ ؤنۍ رِپیل ہم چھِ کران پانہٕ ؤنۍ اَٹریکٹ. گوٚو بِنا کنٹیکٹ میں آئے یہ ایگزرٹ کرتے ہیں ایک دوسرے پہ فورس. تو اس کو بھی ہم کہاں پہ لسٹ کرتے ہیں نان کنٹیکٹ فورسز میں.